ییٚمِس یہِ آسہِ کھیوٚن سُہ کھیٚیہِ تی، یَتھ چھُنہٕ بنٛد آسان کینٛہہ۔ مگر اگر کٲشِرۍ یِن نا، تِم وۄتھان گۄڈٕ أکِس اَتھَس، آسان وارٕ وارٕ کھیوٚن۔ وۄنۍ چھِ أسۍ منٛگان واریاہ، اِنسان ہٮ۪کان پَتہٕ زیادٕ کھٮ۪تھ کِہیٖنۍ۔ یہِ کوٚڑ أمۍ ماچھ۔ السلام علیکم، خوش گلدنس۔ اُمید چھِ تُہۍ چھِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ بہٕ اوسُس وٕنکیٚس استانبُل آمُت أکِس کانفرنسہِ خٲطرٕ۔ اَسہِ چھِ کانفرنس استانبُلَس منٛز۔ تہٕ گۄڈٕ کوٚر دروازٕ بنٛد، گوٚو لاک۔ یُس یہِ لاک تہِ چھِ کارڈ، یہِ چھِ واریاہ اِمپاٹنٛٹ۔ ییٚتھۍ کارڈِ پٮ۪ٹھ چلان سورُے، لِفٹ چلان، ہوٹل دروازٕ کھُلان، بَتہِ چلان۔ تہٕ آز ٲسۍ یور آمٕتۍ کانفرنس دِنہٕ خٲطرٕ۔ تہٕ یُس کانفرنس چھِ، یُس ٹٔرکِش سکالرشِپ والیو، یُس تِہُنٛد ایلومناے چھِ، تِمن چھِ تِم کران اِنوایِٹ۔ تہٕ پَتہٕ چھِ ٲخٕر ٹایم 5 ؤری، 10 ؤری کران تِمن اِنوایِٹ، ؤلِو سا، وۄنۍ کٔرِو گیٹ ٹُگیدر اکھ اَسہِ سۭتۍ۔ تہٕ بہٕ تہِ کوٚرُس تَتھ منٛز اِنوایِٹ۔ تہٕ گۄڈٕ کھَسو أسۍ لِفٹَس منٛز۔ أکیٛاہ ژاے أسۍ وٕنکیٚس لِفٹَس منٛز۔ تہٕ گۄڈٕ ترٛاوو کارڈ۔ کارڈ کوٚر أمۍ، پَتہٕ واتو أسۍ L1۔ کارڈٕ ورٲے چَلہِ نہٕ یہِ لِفٹ کِہیٖنۍ، اَتھ چھِ لیٖکھِتھ۔ تہٕ کارڈ چھِ اَوَے واریاہ اِمپاٹنٛٹ۔ یہِ گٔے ہوٹلٕچ مین لابی، ییٚتہِ اَسہِ پروگرام چھُ، اَسہِ چھُ پَنُن پروگرام۔ تِمَن گۄڈٕ آسو أسۍ برٛیک فاسٹ روٗمَس کُن۔ یہِ گوٚو سون برٛیک فاسٹ ہال۔ ییٚتہِ چھِ أسۍ کَران برٛیک فاسٹ سٲری گیسٹ۔ تہٕ یہِ گوٚو بُفے سِسٹَم۔ بُفے سِسٹَم کیٛاہ چھُ آسان، واریاہَن آسہِ پَے، واریاہَن آسہِ نہٕ پَے کِہیٖنۍ۔ تُہۍ چھُو آسان سورُے ترٛٲیِتھ، تُہۍ چھُو تۄہہِ کیٛاہ چھُو کھیوٚن، تُہۍ چھُو پنٛنہِ حِساب کھٮ۪وان، پنٛنہِ ٹیسٹ حِسابہٕ۔ تہٕ یِم گٔے پَتہٕ مُختٔلِف قٕسمٕچ ژوٚٹ، بنٛد ؤنۍ تو، مازدار بنٛد، قیٖمہٕ دار بنٛد، ٲلوٕ دار بنٛد، بنٛدَن چھِ واریاہ قٕسٕم آسان۔ تہٕ یَپٲرۍ چھِ وٕنکیٚس سٲنۍ آملیٹ بَناوان۔ اگر کانٛہہ وَنہِ مےٚ چھُ آملیٹ کھیوٚن، تہٕ تٔمِس چھِ یِم دِوان اَصٕل پٲٹھۍ آملیٹ بَنٲیِتھ۔ یہِ آسہِ وٕنی ٹیلنٹ أمِس۔ اَتھ چھِ مُختٔلِف قٕسٕم۔ تُہۍ ہیٚکِو ؤنِتھ بہٕ کھٮ۪مہٕ آملیٹ، تُہۍ ہیٚکِو ؤنِتھ بہٕ کھٮ۪مہٕ سُجُک، تۄہہِ کیٛاہ چھُ پنٛنہِ حِساب کَرُن تہٕ تُہۍ ہیٚکِو سُہ پنٛنہِ حِساب کٔرِتھ۔ یہِ ترٛایہِ اَتھ ماز بیٚیہِ چیٖز ویٖز۔ تہٕ یَپٲرۍ پَتہٕ اگر یَژھان کَنٹِنیوٗ بیٚیہِ چیٖز، یِم گٔے لٲر وٲر، یِم گٔے زیتون ہٕنٛدۍ قٕسٕم، کیٛازِ ییٚتہِ چھِ لُکھ کھٮ۪وان، ییٚتہِ چھِ لُکھ زیتون واریاہ کھٮ۪وان۔ ییٚمِس یہِ آسہِ کھیوٚن سُہ کھیٚیہِ تی، ییٚتہِ چھُنہٕ بنٛد آسان کِہیٖنۍ۔ مگر اگر کٲشِرۍ یِن نا، تِم وۄتھان گۄڈٕ أکِس اَتھَس، آسان وارٕ وارٕ کھیوٚن۔ وۄنۍ چھِ أسۍ منٛگان واریاہ، اِنسان چھُنہٕ ہٮ۪کان پَتہٕ زیادٕ کھٮ۪تھ کِہیٖنۍ۔ یہِ کوٚڑ أمۍ ماچھ، یَتھ منٛز چھِ ماچھ کَڑان، أکِس چھِ یہِ ڈَنٛڈٕ سۭتۍ لۄکٕٹ پیٛالہٕ چھِ اَنان، تَتھ منٛز چھِ ترٛاوان یہِ ماچھ، تاہِنی، یہِ چھِ واریاہ مُختٔلِف چیٖز۔ تہٕ پَتہٕ گٔے یَپٲرۍ فرٛوٗٹٕس یا ڈٮ۪زٲٹ، ڈٮ۪زٲٹ مطلب مِٹھٲے، مِٹھٕ آیٹَم، مٮ۪وٕ وٮ۪وٕ، کٔمِس کیٛاہ آسہِ پنٛنہِ ٹیسٹ حِساب کھیوٚن تہٕ سُہ کھیٚیہِ۔ أسۍ وَسو وٕنکیٚس مین بۄن، ییٚتٮ۪تھ سون پروگرام چھِ، سُہ چھِ یَپٲرۍ۔ أسۍ ہٮ۪کو لِفٹہٕ کِنۍ تہِ ؤسِتھ، مگر أسۍ وَسو ہیٚرٕ کِنۍ۔ أکیٛاہ چھِ یہِ ہوٹلٕچ لابی، اور چھِنہٕ أسۍ وٕنکیٚس کھسان ڈایریکٹ بۄن۔ أکیٛاہ چھِ شیٖشہٕ ہیٚر۔ Toplantıda konuşmacıydınız. Evet. Nerede toplantı? Aşağıda, aşağıda. Buradan mı? Evet. ییٚتہِ چھِ شیٖشہٕ ہیٚرِ کِنۍ، گۄڈٕ بۄن، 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 بۄن۔ مین، یُس سون یہِ چھِ کانفرنس ہال چھُ ییٚتہِ، ییٚتہِ چھِ زٕ ہال یِمو کٔرمٕتۍ بُک۔ ییٚتہِ چھِ اَسہِ عام طور آسان واریاہَن جایَن چھِ یی آسان ییٚتہِ۔ ییٚتہِ چھِ آسان ہوٹلَس بۄنہٕ کَنہِ تِمو ہال تھوٚومُت، یُس یِم کَران چھِ ایز اے آڈِٹورِیَم کَران یوٗز۔ ییٚتہِ چھِنہٕ خٲلی ہوٹل یوت آسان، ییٚتہِ چھِ مَلٹِپٕل پٔرپَز یہِ روٗم آسان۔ أسۍ وَسو گۄڈٕ ہُپٲرۍ لۄکٹِس کُٹھِس کُن، کیٛازِ تَتہِ آسہِ وٕنکیٚس کَم رَش۔ سُہ چھُ زیادٕ اے کاینٛڈ آف، یہِ چھُنہ ٹیبُل کِس لٔگِتھ، اَتھ پٮ۪ٹھ لَگان پَتہٕ ییٚلہِ برٛیک چھِ گژھان، منٛزٕ چھِ 11 بَجہِ چاے آسان، پَتہٕ چھِ گژھان فُل بُک تَمہِ وِزِ مِٹھایو سۭتۍ۔ تہٕ سُہ تھاوو اگر تَمہِ وِزِ موقعہٕ آو، کیٛازِ مےٚ چھِ آز پانہٕ کانفرنس دِنۍ تہٕ مےٚ ہیٚکہِ نہٕ تَمہِ وِزِ موقعہٕ مِلِتھ کینٛہہ۔ یہِ چھِ سِمپٕل سون اَکھ سایڈ وِو، یُس لۄکُٹ ہال چھُ، ییٚتہِ چھِ کانسٲرٹ گژھان، ہُتہِ چھِ سٹیج پٮ۪ٹھ لُکھ بیٚہوان، تِم چھِ پنٛنہِ حِسابہٕ کَتھ وَتھ کَران۔ تہٕ بیٚیہِ چھِ آرٹ گیلری، یُس یہِ سٲرٕے آرٹ گیلری چھِ ٹٔرکِش آرٹ، مگر بَنومُت چھُ اِنٹَرنیشنَل شُریو، مان ژٕ مےٚ ہی یور سٹوٗڈنٛٹ چھِ آمٕتۍ، کانٛہہ نَتہٕ کانٛہہ چھِ پنٛنہِ حِسابہٕ اَکھ بہتریٖن، یہِ گوٚو ایبروٗ صنعت، یہِ تہِ گوٚو ایبروٗ سُہ آب۔ تہٕ کیٛازِ أسۍ کَرو ویٖڈیو شاٹ، زیادٕ زیوٗٹھ تہِ گژھِ نہٕ گژھُن کینٛہہ۔ یہِ چھُ سورُے ییٚتہِ کیو شُریو بَنومُت، مان ژٕ یِم فارِنَر یور آمٕتۍ چھِ، مگر چھِ ٹٔرکِش آرٹ یِمو ہیوٚچھ۔ سپوز تُہۍ کٔرِو اِمیجِن، کانٛہہ نفر یی کٔشیٖرِ، پَتہٕ ہیٚیہِ سُہ کٲشِر پٲٹھۍ کینٛہہ قٲلیٖن بَناوُن۔ سُہ چھُنا یوٗنیٖک چیٖز بَنان، اَکھ نان کشمیٖری قٲلیٖن بَناوُن۔ یِتھ کٔنۍ گژھِ کٔشیٖرِ منٛز سُہ وایرَل گوٚو سُہ کٲشُر انگریز، تِتھَے کٲٹھۍ بوٗزتو تُہۍ، یہِ چھِ آرٹ مولانا سُنٛد، سیمران دیوران، سُہ ییٚلہِ تِم کَران چھِ، یہِ چھِ لیکھِتھ، اولوسلارارسو öğrenciler geleneksel sanat sergisi۔ تہٕ یہِ گوٚو وٕنکیٚس سون mezuniyet forum۔ Mezuniyet forum مطلب گوٚو ایلومناے میٖٹِنٛگ۔ تہٕ اِنشاء اللہ، أسۍ ہاوو تۄہہِ أنٛدرٕ وۄنۍ، پَتہٕ ہاوو تۄہہِ پَنُن پرٛوگرام تہِ بیٚکِس ویٖڈیوَس منٛز۔ أکیٛاہ وۄنۍ آسو أسۍ مین ہالَس کُن، ییٚتہِ مین پرٛوگرام چھِ۔ وٕنکیٚس چھُ اَتہِ بشکان آمُت، بشکان مطلب گوٚو پرٛیزِڈٮ۪نٛٹ، یُس یہِ ٹٔرکی سکالرشِپُک پرٛیزِڈٮ۪نٛٹ چھُ، ہُتٮ۪تھ چھِ لایٹِنٛگ وایٹِنٛگ، رش چھُ وٕنکیٚس زیادٕ۔ یہِ چھُ میون مین پرٛوگرام۔ تہٕ ییٚتہِ گژھِ سٲرٕے کاروٲیی وَنو أسۍ۔ مےٚ چھِ دوٚیِم پینَل، دوٚیِم پینَل چھِ اَسہِ لگ بگ 11 بَجہِ، وٕنکیٚس بَجے 9۔ گۄڈٕ کَرِ پرٛیزِڈٮ۪نٛٹ پَنٕنۍ اوپنِنٛگ سٔرمٔنی سٹاٹ، بیٚیہِ کَرِ تھوڑا اِنٹرٛوڈَکشَن وِنٹرٛوڈَکشَن، تہٕ تَمہِ پَتہٕ چھِ سون پینَل۔ پینَلُک ٹاپِک چھِ نِو میٖڈیا، سوشَل میٖڈیا، یُس تُہٕنٛدِ سپوٹ کہِ وجہ سۭتۍ أسۍ وٲتۍ یور تام، تہٕ اس لیے سپوٹ چھُ ضروٗری۔ تہٕ بیٚیہِ چھِ مین چیٖز کَنٹٮ۪نٛٹ۔ یِم کٔشیٖرِ منٛز چھِ وٕنکیٚس واریاہ لُکھ، تِم تہِ ہٮ۪کَن اَصٕل کَنٹٮ۪نٛٹ اَکھ، گوٚو نارمَل کَنٹٮ۪نٛٹ ہر کانٛہہ چھِ بَناوان، تُل کیمرا تہٕ کوٚر، مگر اَکھ میسیج، اَکھ پرٛوڈَکٹِوِٹی اَکھ اگر یی کرٛیٹ کَرنہٕ، تہٕ أکیٛاہ چھِ سٲنۍ ڈایِس، ژور کُرسی، ترٛےٚ نفر تہٕ بیٚیہِ اَکھ، تہٕ بیٚیہِ اَکھ ماڈریٹر۔ تہٕ یہِ چھُ وٕنکیٚس سون، یہِ گوٚو سون ٹیٖم، یِم واریاہ کٲم چھِ کَران صُبح شام اَتھ پرٛوگرام سَکسَسفُل کَرنَس خٲطرٕ۔ بیٚیہِ آسان یِم ہمیشہِ پٔتھۍ کِنۍ، یِم یِن نہٕ زٕہٕنۍ بٕتھِ، یِہُنٛد ناو تہِ آسہِ نہٕ کٲنٛسہِ پَیی، مگر یِم ٲسۍ آسان مین کٲم کَران، یَتھ وَنان چھِ اَصلی پاوَر۔ باسان بٕتھِ چھِ اَکھ نفر آسان، زٕ نفر آسان، یِم بٕتھِ چھِ آسان، فیس ویلیوٗ چھِ آسان۔ تہٕ سٲنۍ پرٛیزِڈٮ۪نٛٹ تہِ چھِ أتی، کٔرِنۍ یِم مَلٕژ پانہٕ ؤنۍ کیٛاہ آسہِ یِم تۄہہِ ؤنی۔ تہٕ اِنشاء اللہ أسۍ کَرو یہِ کَنٹِنیوٗ آفٹَر برٛیک، وَنو یا کیٛاہ آسہِ۔